بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ درسِ طحاوی شریف بیٛاکھ باب پرُن، باب سؤر الکلب، یعنی ہوٗن ژھیوٚٹ، یُس زن چھُ تتھ متعلق کیٛاہ چھُ حُکم امام طحاویَن طحاوی شریفس منٛز بیان کوٚرمُت۔ حدیث مبارک چھُ گۄڈٕنیُک، حدیث نمبر 55 چھُ یہِ طحاوی شریفس منٛز۔ حدثنا علي بن معبد قال حدثنا عبد الوهاب بن عطاء عن شعبة عن الأعمش عن ذكوان عن أبي هريرة رضي الله عنه عن النبي صلى الله عليه وسلم قال: إذا ولغ الكلب في الإناء۔ راوی حدیث حضرت ابو ہریرہ رضی اللہ عنہ۔ یہِ چھُ کران بیان، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو، إذا ولغ الكلب في الإناء، ییٚلہِ ہسا اکھ ہوٗن ترٛایہِ پنُن چوٗنٛٹھ کتھ منٛز؟ بانس منٛز۔ فاغسلوه، پس سُہ چھٔلِوُن سا، سبع مرات، ستہِ لٹہِ۔ کٔژِ لٹہِ؟ ستہِ لٹہِ۔ امہِ پتہٕ چھُ بیٛاکھ حدیث مبارک، حدثنا فهد قال حدثنا عمر بن حفص بن غياث قال حدثنا أبي قال حدثنا الأعمش قال حدثنا أبو صالح عن أبي هريرة رضي الله عنه عن رسول الله صلى الله عليه وسلم مثله۔ یہِ حدیث تہِ چھُ بالکل اَمے آیہِ، ییٚمہِ آیہِ اَسہِ گۄڈٕنیُک بیان کوٚر۔ بیٛاکھ حدیث مبارک، حدثنا ابن أبي داود قال حدثنا المقدمي قال حدثنا المعتمر بن سليمان عن أيوب عن محمد عن أبي هريرة رضي الله تعالى عن النبي صلى الله عليه وسلم مثله وزاد أولاهن بالتراب۔ یہِ حدیث تہِ چھُ بالکل اَمی آیہِ، البتہ ایکسٹرا چھُ اَتھ اَڑان۔ وزاد، علاوٕ چھُ ییٖژاہ، أولاهن بالتراب، گۄڈٕنِکہِ لٹہِ چھٔلِو سا کَمہِ سۭتۍ؟ میٚژِ سۭتۍ۔ اَتٮ۪س پیٚیہِ اَسہِ یہِ کَتھ یاد کہِ یِم سٲنۍ بُزرگ ٲسۍ، تِم ٲسۍ بالکل، ییٚمہِ گرِ تِم یہِ کُنہِ ساتہٕ ہوٗن اوس ترٛاوان کُنہِ بانَس منٛز یہِ چوٗنٛٹھ ووٗنٛٹھ، تِم ٲسۍ گۄڈٕ میٚژِ سۭتۍ مانٛجان، تِم ٲسۍ میٚژ استعمال کران۔ گوٚو، تِمن چھِ نظر ٲسمٕژ یَتھ حدیث مبارکس پٮ۪ٹھ۔ حدثنا أبو بكرة قال حدثنا أبو عاصم عن قرة قال حدثنا محمد بن سيرين عن أبي هريرة عن النبي صلى الله عليه وسلم مثله۔ یہِ حدیث تہِ چھُ بالکل اَمی آیہِ۔ حدثنا علي بن معبد قال حدثنا عبد الوهاب بن عطاء قال سئل سعيد عن الكلب يلغ في الإناء۔ سوال ہسا آو کرنہٕ کتھ متعلق کہ اگر ہسا سعیدن کوٚر سوال، سئل، پوچھا گیا سعید کو کہ عن الكلب، تٔمِس ہوٗنِس متعلق، يلغ في الإناء، یُس بانس منٛز چوٗنٛٹھ چھُ ترٛاوان۔ فأخبرنا عن قتادة، پس خبر دیا ہم کو قتادہ رضی اللہ عنہ نے، عن ابن سیرین عن ابی ہریرہ عن النبی صلی اللہ علیہ وسلم مثله۔ تٔمۍ دِژ برابر اَمی آیہِ حدیث مبارک دلیل، یۄس أمۍ حدیث برونٛٹھ پٔرمٕتۍ ٲسۍ۔ غیر انہ قال اولاها او السابعة بالتراب۔ تِمو دوٚپ اولاها، گۄڈٕنِکہِ لٹہِ، او السابعة، یا ستہِ لٹہِ، بالتراب، ستہِ لٹہِ میٚژ استعمال کرٕنۍ۔ شک سعید، سعیدس ہسا چھُ اَتھس شک۔ یعنی یہِ چھا گۄڈٕنِکہِ لٹہِ یوت میٚژ کرٕنۍ استعمال کِنہٕ ستہِ لٹہِ استعمال کرٕنۍ؟ چلو، فذهب قوم الى هذا الاثر، پس قوم نے اس اثر کو لیا۔ یعنی اثر چھِ ونان حدیثی۔ فقالوا لا يطهر الاناء اذا ولغ فيه الكلب حتى يغسل سبع مرات۔ دپان تیٖتِس کالس نہ سا چھُ گژھان بانہٕ یوت، یطهر الاناء، اناء چھِ ونان کتھ؟ بانس۔ تیٖتِس کالس نہ سا گژھِ بانہٕ پاک کینٛہہ، اذا ولغ فيه الكلب حتى يغسل سبع مرات، ییٖتِس کالس ستہِ لٹہِ یی چھلنہٕ۔ اولاهن بالتراب، گۄڈٕنِکہِ لٹہِ آسہِ کَمہِ سۭتۍ؟ میٚژِ سۭتۍ آمُت مانٛجنہٕ۔ کما قال النبی صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ زن حضور علیہ الصلوۃ والسلام بیان فرموو۔ یعنی حدیث چھُ ونان، اگر ہوٗن کُنہِ ساتہٕ چوٗنٛٹھ ترٛاوِ بانس منٛز، گۄڈٕنِکہِ لٹہِ چھٔلِوُن سا، گۄڈٕنِکہِ لٹہِ مٲنٛجوُن سا کَمہِ سۭتۍ؟ میٚژِ سۭتۍ۔ تَمہِ پتہٕ چھٔلِوُن سا ستہِ لٹہِ یہِ بانہٕ۔ وخالفهم في ذلك آخرون، دپان دوٚیِم کیٹیگری یُس فقہاہن ہٕنٛز چھِ، تِمو کوٚر اختلاف اتھ منٛز۔ فقالوا يغسل الاناء من ذلك، یعنی برتن کو دھو لیا جائے اسے۔ کما یغسل من سائر النجاسة، یِتھ پٲٹھۍ باقٕے نجاست زٲیِل کرنہٕ خٲطرٕ أسۍ بانہٕ چھلان چھِ۔ یعنی اگر کُنہِ بانس نجاست باقٕے کانٛہہ لٲرِتھ آسہِ، أسۍ چھِ سُہ تُلان سیوٚدُے تہٕ چھلان سُہ، سُہ چھُ گژھان صاف تہٕ پاک۔ یِتھے پٲٹھۍ ہسا گژھِ یہِ ہوٗن ژھیوٚٹ یُس زن بانہٕ چھُ، یہِ تہِ گژھِ یِتھے پٲٹھۍ چھلنہٕ یُن۔ واحتجوا في ذلك بما قد روي عن النبي صلی اللہ علیہ وسلم۔ حالانکہ حضور علیہ الصلوۃ والسلامن ہُنٛد قول مبارک یُس چھُ، یہِ احادیث مبارک، ومن ذلك ما حدثنا سليمان بن شعيب، اور اسی طرح سلیمان بن شعیب نے بھی بیان کیا ہے، قال حدثنا بشر بن بكر، قال حدثنا اوزاعی، اس نے بشر بن بکر سے، قال حدثنا اوزاعی، اوزاعی رحمۃ اللہ تعالیٰ علیہ نے بیان کیا ہے۔ یعنی اَسہِ چھِ فکرِ تران یِمو حدیثو تل کہِ اگر ہوٗن ترٛایہِ چوٗنٛٹھ پنُن بانس منٛز، تتھ صوٗرتس منٛز چھُ بانہٕ گۄڈٕنِکہِ لٹہِ چھلُن میٚژِ سۭتۍ، تَمہِ پتہٕ پزِ ستہِ لٹہِ چھلُن آبہٕ سۭتۍ، تہٕ انشاءاللہ یہِ بانہٕ چھُ گژھان پاک تہٕ صاف۔ اَمہِ پتہٕ یِن باقٕے احادیث تہِ اتھ بابس منٛز، یِم احادیث باقٕے جمع آسن گٔمٕتۍ، انشاءاللہ سُہ کرو بیٚیِس کلاسس منٛز، تہٕ تَمہِ پتہٕ چھِ أسۍ ماحصل ضروٗری بیان کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔